الٹ چلان، أمِس باسیو خطرٕ، أمۍ ووٚتھ تہٕ ژوٚل۔ پتہٕ ما اوس تۄہہِ سُہ یَلہٕ ترٛاوُن کِہیٖنۍ؟ سُہ ما ژوٚل تہٕ پٔتۍ پٔتۍ پٔتۍ۔ اَسہِ چھِ ہیٚرِ کٲنی پٮ۪ٹھ رُکِتھ، یہِ والنو أسۍ نفرن اَتھِ بۄن۔ اَسہِ چھَنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھُس کران سٲری اصل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، أکِس فیملی پٮ۪ٹھ چھُ گوٚمُت راتھ کِس حملہٕ، یعنی اکھ نفر چھُ آمُت راتھ کِس تلوار ہٮ۪تھ، کوٚرمُت چھُن یِمن پٮ۪ٹھ حملہٕ۔ اَتھ فیملی منٛز چھِ ٲسمٕژ صرف کورے ییٖژ، یِمن چھِنہٕ کٕہٕنۍ برٛدر، یعنی اکھ کوٗر چھِ یِمو منٛز واریاہ زخمی تہِ گٔمٕژ۔ یہِ نفر چھُ اوسمُت یِمن راتھ کِس تلوار ہٮ۪تھ کھوٚتمُت، أمۍ سُنٛد غرض چھُ اوسمُت یہِ مارِ ہے یِمن۔ یہِ چھُنہٕ میون وَنُن کینٛہہ، یہِ چھِ اَمہِ فیملی ہٕنٛز ایلیگیشن۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ تہِ پٕلے۔ ویٖڈیو کِلِپ ہاونہٕ برٛونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ برٛونٛہہ کُن اَتھ مزیٖد کَتھ۔ مےٚ حظ بَچہِ پانٛژھ، اَپارِ کٮ۪ن شۄنٛگِتھ، بیٚیہِ مَدر، بیٚیہِ یِم لۄکٕٹۍ بَچہِ زٕ۔ تہٕ 10 بجے راتھ آو نفر، یہِ کھوٚت یَپٲرۍ کٲنی کِنۍ لٔج ہیر۔ اَسہِ چھَنہٕ پَے اَپٲرۍ کُس چھُ۔ نۄم چھِ مےٚ کَران حالت، پَبَت ژٕ کیٛاہ کَران یَپٲرۍ؟ مےٚ دوٚپُس، ہے، بہٕ چھُس کَمرَس منٛز شۄنٛگِتھ، بہٕ چھُس کُنُے زوٚن ییٚتٮ۪تھ۔ مےٚ مٕژرٲو دروازٕ، اَتہِ وُچھ مےٚ آرٕ آرٕ والو نفرا ہیوٗ تلوار ہٮ۪تھ۔ مےٚ کٔرمَس کٲم، مےٚ، ژٕ کیٛاہ کَران؟ یِمو دیُت اورٕ دَکہٕ تہٕ یِمو رٔٹ، یہِ ژاو اَنٛدرَس کُن کَمرَس منٛز۔ أمِس چھُ پیٹرول ویٹرول یہِ سۭتۍ۔ کَپٲرۍ کھوٚت، کَپٲرۍ؟ یہِ کھوٚت ییٚمہِ شیڈ مکان سایڈَس۔ پٔتۍ کِنۍ؟ آ۔ دروازٕ کِنۍ آو نہٕ کینٛہہ؟ نہ، نہ، دروازٕ کِنۍ آو نہٕ أمِس اَتھٕ وَتھٕ کِہیٖنۍ۔ یہِ حظ چھُ، ٹھیٖک۔ کانہِ کِنۍ کھوٚتمُت۔ پَتہٕ ووٚتھ یہِ پیٚٹھۍ کِنۍ کَمرٕ کِنۍ وَتہِ کِنۍ چھَس یَلہٕ۔ ہیڈ ٲس اَتٮ۪تھ لٲگتھٕے کِنہٕ ہیڈ ٲس لٲگِتھ؟ لٲجمٕژ؟ نہ، أمۍ أنۍ ہیڈ لٲجمٕژ چھَنہٕ۔ ہیڈ ٲس تُہٕنٛزٕے ٲس، مگر ٲس ہوکُن۔ دوٗر پَہن حظ ٲس، فُٹہٕ ساس کھنٛڈ ٲس دوٗر۔ یِم چھِ پَتہٕ آو یہِ پیٚٹھۍ کِنۍ۔ پَتہٕ آو پیٚٹھۍ کِنۍ، ژاو کَمرَس منٛز، أمۍ ہیٚتۍ نۄم بَچَن قتل کَرٕنۍ۔ أمِس اوس پیٹرول تہِ سۭتۍ تہٕ بیٚیہِ ٲس گگر دوا تہِ پورِ تہِ سۭتۍ، بیٚیہِ ٲس أمِس تلوار سۭتۍ تہٕ أمۍ ہیوٚت حملہٕ نۄمَن کَرُن، مےٚ کٔرمَس کٲم۔ أمۍ تُل مَرژٕوانٛگَن تہٕ لَگٲے مےٚ أچھَن منٛز۔ ژےٚ سۭتۍ ٲس بٔچی حظ؟ بٔچی حظ ٲس کَمرَس منٛز۔ کٔژ بٔچی ٲس تۄہہِ؟ بہٕ ہسا چھِ پانٛژھ۔ بَچہِ چھُنہٕ تۄہہِ کٕہٕنۍ؟ نہ، لٔڑکہٕ چھُنہٕ مےٚ کٕہٕنۍ۔ لٔڑکہٕ، تُہۍ چھِو کُنی زٔنۍ مَرٕد؟ کُنی زٔنۍ حظ، کُنی زٔنۍ، کُنی زٔنۍ۔ پَتہٕ تۄہہِ تُل نہ شور وور کینٛہہ، ہمساے ومساے؟ اَسہِ تُل شور، مگر اَسہِ کھوٚت، یہِ کھوٚت واپس رِوٲرٕس کٲنۍ کِنۍ، اَسہِ چھِ پَتہ یہِ چھِ کٲنی پٮ۪ٹھ بِہِتھ، أمۍ چھِ اَمہِ ہیرِ کِنۍ کوٚرمُت ہاے وَسنَس۔ چوٗنٛکہِ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ سکریٖن پٮ۪ٹھ، ییٚمہِ فیملی ہٕنٛز ایلیگیشن چھِ کہِ اَسہِ آو راتھ کِس اکھ نفر تلوار ہٮ۪تھ حملہٕ کرنہِ، یعنی یہِ نفر چھُ اوسمُت پنجابُک روزن وول، اَتہِ چھُ اوسمُت یہِ کٲم کران۔ ییٚمہِ فیملی ہُنٛد وَنُن چھُ، اَسہِ بچو مسا مسا پنُن پان، اَسہِ کوٚر أمِس واپس یورٕ حملہٕ۔ سانہِ طرفہٕ چھِ پُلیٖسَس یِہوٚے رِکویسٹ، اَتھ پٮ۪ٹھ گژھِ اَصٕل پٲٹھۍ اِنویسٹِگیشن گژھٕنۍ، یعنی اگر یہِ پوٚز چھُ، یہِ نفر گژھِ اریسٹ یُن کرنہٕ۔ بیٚیہِ اگر دوستو تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔